کٲشِر ہَنٛد، پرٛٮ۪تھ مرضس دوا۔ اگرے کٲشرِ ہَنٛدٕ سۭتۍ ترٛاوو أسۍ اوم دۄد تہٕ بیٚیہِ ترٛاوہوس ہوٚکھ مٮ۪وٕ، یعنی ڈرٛاے فرٛوٗٹ، تہٕ واریاہ مزٕدار چھُ یہِ گژھان تہٕ بیٚیہِ چھِ گژھان یہِ وَیوٕنۍ تہِ۔ تُہۍ بنٲیزیو یہِ ہَنٛدِ سیُن ضروٗری تہٕ بیٚیہِ کٔرۍزیو باقین سۭتۍ تہِ شِیر، تِکیازِ یہِ چھُ واریاہ مزٕدار بنان۔ پٔکِو کرو شروٗع۔ بہٕ گوٚوُس پننِس باغس منٛز، یتھ منٛز اسہِ ژوٗنٛٹھۍ کُلۍ چھِ کینٛہہ، تہٕ یِمنٕے ژوٗنٛٹھۍ کُلٮ۪ن تلہٕ کنۍ چھِ یہِ ہَنٛد کھٔژمٕژ۔ یہِ ہَنٛد چھِ پانے کھسان، اتھ چھُنہٕ بیول ویول پٮ۪وان کِہیٖنۍ وَوُن۔ تہٕ شرٛاپہٕ سۭتۍ ژوٚٹ مےٚ اتھ۔ تہٕ یُس یہِ ہَنٛد چھِ، اَمیُک پَنہٕ ؤتٕر تہِ گژھان استعمال، اَمیُک یہِ پوش چھُ گژھان استعمال، اَمیُک موٗل چھُ گژھان استعمال۔ تہٕ یُس یہِ پوش چھُ، یہِ چھُ ہۄکھنٲیِتھ کٔرِتھ یِوان تھاونہٕ، اَتھ چھِ یِوان چاے تہِ بَناونہٕ۔ اَتھ چھِ واریاہ مَزٕدار تہٕ واریاہ طاقتی چاے بَنان۔ تہٕ یَتھ یہِ موٗل یُس زَن چھُ، اَتھ تہِ چھِ واریاہ ہیٚلٕتھ بیٚنِفِٹٕس۔ یہِ موٗل چھُ یِوان ہۄکھناونہٕ، اَتھ چھُ یِوان پاوڈر بَناونہٕ تہٕ اَتھ چھِ یِوان قٕسمہٕ وٲرۍ دَوا استعمال کرنہٕ۔ مٲہِر چھِ وَنان، ہَنٛدِ منٛز چھِ 13 کھۄتہٕ زیادٕ ہیٚلٕتھ بیٚنِفِٹٕس، مطلب 13 کھۄتہٕ زیادٕ فٲیدٕ چھِ اَتھ۔ اَمہِ سۭتۍ چھُ بلڈ پریشر روزان کنٹرولس منٛز، اَتھ منٛز چھِ واریاہ نیوٗٹرینٹس، واریاہ وایٹامِنز، کیلسٹرول لیول یۄس زن چھِ، سۄ چھِ روزان اَمہِ سۭتۍ برقرار۔ واریاہ ہیٚلٕتھ بیٚنِفِٹس چھِس۔ تہٕ اَتھ ژٔٹۍ مےٚ یِم پَنہٕ ؤتھٕر، ہَنٛد ژٲرِتھ کٔرِتھ چھِو تُہۍ وٕچھان، سٲرسٕے باغس چھِ یہِ پھٔہلِتھ یہِ ہَنٛد۔ بہٕ ژاوُس کِچنس منٛز تہٕ یہِ ہَنٛد چھَلو أسۍ آبہٕ سۭتۍ صحیح پٲٹھۍ۔ مےٚ نیوٗ یَتھ بانَس منٛز آب تہٕ اَصٕل پٲٹھۍ چھٔلِتھ کٔرِتھ تھٲے مےٚ یہِ چھانہِ منٛز۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ پٔتلَس منٛز یہِ۔ پٔتلَس منٛز نیوٗ مےٚ گۄڈٕنٮ۪تھ آب تہٕ یَتھ ہَنٛدِ چھِ اَسہِ گۄڈٕنٮ۪تھ پھٕکَر دِنۍ۔ أڑۍ چھِنہٕ پھٕکَر دِوان کِہیٖنۍ، مگر بہٕ دِمہٕ یَتھ پھٕکَر۔ تہٕ 2-5 مِنَٹ پھٕکَر لٔگِتھ نیرِ اَتھ یہِ رَس ہیوٗ۔ یُس یہِ ہَنٛدِ آب درٛاو یَتھ، یہِ ہٮ۪کو أسۍ صُبحٲے سَکلی ژھٔٹسٕے میٛادَس تہِ چٮ۪تھ۔ اَتھ چھِ واریاہ ہیٚلٕتھ بیٚنِفِٹٕس۔ تہٕ یہِ ہَنٛد کَڑو أسۍ ییٚمہِ منٛز نٮ۪بَر۔ یۄس یہِ ہَنٛد چھِ، اَتھ کَرو أسۍ شرٛاپہٕ سۭتۍ نیُک نیُک۔ یوٗتاہ نیُک نیُک اَتھ گژھِ، تیوٗتاہ چھُ اَصٕل۔ تہٕ یہِ نیُک نیُک کٔرِتھ چھِ اَسہِ وۄنۍ یہِ ہَنٛد تَلٕنۍ۔ اَمہِ باپَتھ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ کَڑٲے، کَڑایہِ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛنٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کَران۔ تیٖل گرم گٔژھتٕے ترٛاوو أسۍ یَتھ منٛز گَنٛڈٕ اَکھ لۄکٹُے نیُک نیُک کٔرِتھ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ ہَنٛد تہِ اوٗرۍ۔ تہٕ یہِ ہَنٛد تَلو أسۍ ییٚتھۍ تِلَس منٛزٕے، ییٚتھۍ گَنٛڈَس سۭتۍ۔ تہٕ یہِ ہَنٛد تَلو أسۍ تیُتھ کال، یوٗت کال یہِ وۄنۍ تھوڑا سا ترٛوٚش ہِش گژھِ۔ پَتہٕ وَتہٕ پٮ۪ٹھَے ٲسۍ سٲنۍ جد یہِ ہَنٛد کھٮ۪وان تہٕ تِمَن اوس صحت روزان واریاہ ڈَنٛجہِ۔ مطلب، یہِ ہَنٛد ہٮ۪کو أسۍ ہۄکھنٲیِتھ کٔرِتھ پَتہٕ وَنٛدَس منٛز تہِ استعمال کٔرِتھ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ پاوڈر مصالہٕ۔ بہٕ ترٛاوٕ یَتھ اوٚڑ چمچہٕ وۄزُل مرژٕوانٛگن پاوڈر، بٲدیان پاوڈر اوٚڑ چمچہٕ، نُنہٕ چمچہٕ اوٚڑ تہٕ بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اوٚڑ۔ یِم سٲری مصالہٕ ترٛٲیِتھ رَلاوہون أسۍ ییٚتھۍ ہَنٛدِ سۭتۍ یہِ تہٕ کَرہون أسۍ یہِ کینٛژھن مِنٹَن تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ خاص اَکھ چیٖز، سُہ گوٚو یہِ اوم دۄد۔ تۄہہِ آسِوٕ نہٕ یِتھ کٔنۍ کھیوٚمُت زٕہٕنۍ، مگر یِتھ کٔنۍ اگر تُہۍ کھیٚیِو، واریاہ مَزٕ چھُ لَگان۔ یۄس مےٚ بٔڑ ہِش مامٕنۍ چھِ، تٔمی ؤنۍ مےٚ یہِ ٹرٛک۔ تٔمۍ ووٚن کہِ ہَنٛد ییٚلہِ رَنان آسَکھ، اَمہِ پَتہٕ گژھِ اَتھ ترٛاوُن اوم دۄد، تہٕ اوم دۄدٕ سۭتۍ گژھِ یہِ تیار کَرٕنۍ، تہٕ بیٚیہِ ترٛاوٕنۍ اَتھ ڈرٛاے فرٛوٗٹٕس۔ مےٚ تہِ نِی یِم ڈرٛاے فرٛوٗٹٕس، یَتھ منٛز زَن اَسہِ بادام، کاجوٗ تہٕ بیٚیہِ کھوٗپرٕ پاوڈر چھُ۔ أسۍ ہٮ۪کو یَتھ ڈوٗنۍ تہِ نیُک نیُک کٔرِتھ ترٛٲیِتھ۔ تہٕ یہِ ڈرٛاے فرٛوٗٹ سورُے ترٛاوو أسۍ ییٚتھۍ ہَنٛدِ سۭتی تہٕ کَرہون أسۍ یہِ ییٚتھۍ دۄدَس منٛزٕے تیار۔ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ وۄنۍ ڈَکھنہٕ تہٕ کینٛژھن مِنٹَن کَرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار۔ تہٕ 2-5 مِنٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد۔ تہٕ أسۍ چھِ وٕچھان، یہِ دۄد چھُ شرٛپیومُت یَتھ تہٕ ہَنٛد چھِ وۄنۍ گٔمٕژ تیار۔ یہِ چھِ خۄشِک خۄشِکٕے یِوان کھٮ۪نہٕ۔ أسۍ ہٮ۪کون یہِ بَتَس سۭتۍ کھٮ۪تھ یا ژۄچہِ سۭتۍ تہِ کھٮ۪تھ۔ بہٕ کَرٕ وۄنۍ گیس بنٛد تہٕ یہِ والَن بہٕ گیسہٕ پٮ۪ٹھ بۄن۔ تہٕ تیار چھِ سٲنۍ أزِچ یہِ خاص ہَنٛد۔ واریاہ مَزٕدار گژھِ، تُہۍ بَنٲیزیو یہِ ضروٗری۔ یہِ ویٖڈیو کٔرۍزیو باقیَن سۭتۍ تہِ شِیر، تِکیٛازِ باقٕے تہِ بَناوَن یِتھَے کٔنۍ تہٕ تِمَن تہِ واتہِ فٲیدٕ۔ کمنٹ سیکشنس منٛز ٲسۍزیو لیکھان کہِ کتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔